منٛز آمُت، اکھ شخص اوس حجس گژھان۔ کیٛاہ اوس گژھان؟ پرٛٮ۪تھ ؤری اوس گژھان حجس۔ 70 ؤرین گوٚو حجس۔ کۭتِس کالس؟ 70 ؤرین گوٚو پرٛٮ۪تھ ؤری حجس، پرٛٮ۪تھ ؤری حجس۔ ییٚلہِ اوس واتان خانہ کعبس نِش، اَتہِ اوس وَنان، "لبیک اللہم لبیک۔" کیٛاہ اوس وَنان؟ "لبیک اللہم لبیک۔" دَپان، أمۍ سٕنٛدٮ۪ن کَنَن منٛز ٲس آواز واتان، "لا لبیک۔" یہِ کیٛاہ چھُ وَنان خۄدایَس؟ "میٛانہِ خۄدایا، بہٕ چھُسَے حٲضِر۔" خۄدا صٲبنہِ طرفہٕ ٲس آواز یِوان، "میٛانہِ بندا، بہٕ نہ چھُسَے نہٕ حٲضِر کِہیٖنۍ۔" کٔژَن ؤرین؟ 70 ؤرین۔ دَپان، پَتہٕ ییٚلہِ بیٚیہِ گوٚو حجس، یِم 70 ؤری کمپلیٖٹ گٔژھِتھ، اَمہِ پَتہٕ ووٚنُن، "لبیک اللہم لبیک"، اورٕ آیہِ آواز، "لا لبیک۔" کیٛاہ آیہِ آواز؟ دَپان، أمۍ سٕے حٲج صٲبَس سۭتۍ چھُ یَپٲرۍ جوانا اَکھ۔ دوٚپنَس، "ٹٲٹھۍ صٲب، حٲج صٲب، یہِ آوازا بوٗزتھٕ؟" دوٚپنَس، "گوٚبریا، ژےٚ بوٗزتھٕ؟" دوٚپنَس، "اہن حظ، مےٚ حظ بوٗزٕے یہِ آواز۔" دوٚپنَس، "گوٚبریا، 70 ؤری گٔے یہِ کَن یہِ آواز بوزان۔ خۄدایا چھُ وَنان، بہٕ چھُسے نہٕ حٲضِر، بہٕ چھُسے نہٕ چانہِ خٲطرٕ کران لبیکا، بہٕ چھُسے کران لا لبیکا۔" کُس چھُس وَنان؟ یہِ حٲج صٲب چھُ أمِس جوانَس دَپان چھُس، یہِ جوان، "ٹٲٹھۍ صٲب، اگر ژےٚ وٲتی 70 ؤری یہِ کَتھ بوزان، 70 ؤری وٲتۍ چانٮ۪ن کَنَن تَل یہِ آواز واتان، تیٚلہِ کیٛازِ چھُکھ نہٕ ژٕ کران کٲم؟ ژٕ چھُکھ نہٕ وۄنۍ یِوٲنی، تھاو مہ کر وۄنۍ۔" دَپان چھُس، "اے جوانا، اگر بہٕ یہِ دربار ترٛاوٕ۔" کُس دربار؟ خۄداے سُنٛد دربار۔ "اگر نہٕ بہٕ أمِس سۭتۍ وٕنکٮ۪س رٲبطہٕ کرٕ، رِشتہٕ کرٕ، پگاہ چھےٚ میانہِ خٲطرٕ کیٛاہ؟ بربٲدی۔" اَتی تُل حٲج صٲبن اَتھٕ تھوٚد، دوٚپنَس، "خۄدایا، آز اوس ژےٚ تہٕ مےٚ معاملہٕ۔ آز تام اوس ژےٚ تہٕ مےٚ معاملہٕ۔ بہٕ اوسَے وَنان لبیکا، ژٕ اوسُکھ وَنان لا لبیکا، مگر بہٕ چانہِ دربار ڈوٚلُس نہٕ، مےٚ چون دربار ترٛوو نہٕ کِہیٖنۍ۔ آزا وَنے مےٚ لبیکا، ژےٚ ووٚنُتھ لا لبیکا، مگر یَتھ ہا گوٚو سِرَس بیٛاکھ محرم۔ یہِ کَتھ ہا بوٗز بیٚیہِ۔ وۄنۍ یہِ راز روٗد نہٕ کِہیٖنۍ نہٕ۔" اَتی چھُ وَدان، دَپان چھُس، "خۄدایا، اوٚتانۍ ٲسٕے اَسہِ پَیی، مےٚ چھےٚ پَیی بہٕ چھُس گۄناہ گار، مگر یہِ ٲسٕم پَے ژٕ چھُکھ غفوٗرِ رحیٖم۔ وۄنۍ بوٗز ییٚمۍ شخصن، اگرے نٮ۪بر درٛاے یا دی مےٚ نٮ۪برٕ پامہٕ، ژٕ گٔیاکھ خۄدایَس نِش تہِ، ژٕ نہ روٚٹُکھ نہٕ خۄدایَن کِہیٖنۍ۔ بہٕ کَس نِش گژھٕ وۄنۍ یُس مےٚ مغفرت؟" أتی چھُ منٛگان خۄدایَس، اَتی تُلُن بیٚیہِ اَتھٕ تھوٚد، دوٚپنَس، "لبیک۔" خۄدایَن تہِ دوٚپُس، "لبیک یا عبدی، اے بندا، بہٕ چھُسے حٲضِر۔" کٔژِ وٕہٕرۍ؟ 70 وٕہٕرۍ۔ 70 ؤرین تہِ ترٛوو نہٕ أمۍ خۄداے صٲبُن دامن کِہیٖنۍ۔ أمِس جوانَس چھُ وَنان، اگر بہٕ یہِ دربار ترٛاوٕ، اگر بہٕ یہِ دامن ترٛاوٕ، بہٕ کُہُنٛد دامن رَٹہٕ، ییٚمہِ سۭتۍ بہٕ دُنیاہَس تہٕ ٲخرتَس منٛز گژھٕ کامیاب؟ اور یُتھُے صلاح چھُ کرُن کٔمِس سۭتۍ؟ یی چھُ وَنان خۄدا صٲب، "یا ایھا الانسان ما غرک بربک الکریم"، مےٚ سۭتۍ کر کیُتھ صلاح، یُتھُے صلاح کر مےٚ سۭتۍ۔